اَسلامُ علیکُم، مےٚ چھُنہٕ تَران سَمجھی تۄہہِ کیازِ چھُو مےٚ بار بار پیٚوان وَنُن تۄہہِ کیازِ چھُو نہٕ اَتھ پَننہِ عقلہِ کٲم ہیٚوان، ییٚلہِ بہٕ وَنو تیٚلی چھُو میٲنۍ کٲم کَران، تۄہہِ کۭژاہ لَٹہِ ووٚنوُ مےٚ، لایِک ٲسۍ تو کَران، کمیٚنٹ ٲسۍ تو کَران، سَبسکرایب ٲسۍ تو کَران، شِیر ٲسۍ تو کَران، اَتی یی ہا اَسہِ تہِ مَزٕ، أسۍ تہِ بَناوہو ڈراما بوٚڑ پَہمَت، صرف چھُ اورے یوت آسان فرمٲیشہِ کَران، نہ سٲنۍ فرمٲیِش تہِ بوٗزِو، یہِ ڈراما ٲسِو پوٗرٕ وٕچھان، اَتی ٲسِو کمیٚنٹ ہنا کَران اَصٕل اَصٕل، لایکہٕ ہنا ٲسِو کَران، اَتی أسۍ تہِ کَرہا تُہٕنٛدِ خٲطرٕ کینٛہہ سُپیشَل ریڈی، وۄنۍ کیٛاہ ووٚنوُ مےٚ، لایِک کمیٚنٹ سَبسکرایب تہٕ شِیر، یہِ نہٕ مٔشِد گژھِوٕ بیٚیہِ، تۄہہِ چھو نا میٲنۍ پَتہ پَتہٕ۔ ہتے رضیا جان، تَلے وَتھ، مےٚ دِ بَتہٕ پھوٚل، بیٚیہِ دِ أمِس ماجہِ تہِ بَتہٕ پھوٚل، اہنہِ بۄچھے لٔج، ژیرے گوٚو، وَتھ۔ بہٕ کُس بَتہٕ دِمو تۄہہِ، مےٚ چھُنہٕ ییٚتہِ کٲنٛسہِ خٲطرٕ بَتہٕ روٚنمُت، مےٚ اوس پَننہِ خٲطرٕ بَتہٕ روٚنمُت، مےٚ کھیٚو، تۄہہِ آسوٕ کھیٚون تُہۍ ہیٚکِو پَننہِ خٲطرٕ رٔنِتھ تہٕ کھیٚتھ، تۄہے چھُ میانہِ اَتھُک زَہر لَگان، وۄنۍ کَتہِ لَگہٕ بہٕ میوٗٹھ سُہ۔ نٔے ژٕ کُم کَتھٕ کَران، ژےٚ چھی نہ اَسہِ بَتہٕ دیُن آزٕ کِنہٕ بَتہٕ مار چھُے دیُن ژےٚ اَسہِ، تیٚلہِ کَتھ بیٖٹھکھ ژٕ ییٚتہِ، وَتھ نیر تیٚلہِ، گژھ گرٕ۔ بہٕ کیازِ نیرٕ ییٚتہِ، مےٚ ووٚنمو نا یَوے بہٕ نیرٕ نہٕ ییٚتہِ کیٚنٛہہ، یِتھا یہِ تُہُنٛد گرٕ چھُ تِتھا چھُ یہِ میون تہِ گرٕ۔ نٔے ییٚلہِ چون گرٕ تہِ چھُ، وَتھ تیٚلہِ دِ بَتہٕ، تیٚلہِ کَتھ چھَکھ تھاوان تھٔز۔ بہٕ دِمو نہٕ بَتہٕ وَتہٕ کیٚنٛہہ، مےٚ چھُ قسم ہومُت أزکہِ پٮ۪ٹھ کَرٕ نہٕ بہٕ کٲنٛسے ہِنٛدِ خٲطرٕ کیٚنٛہہ، بہٕ واتہٕ صرف پَننِس پانَس، نہ ژےٚ وٕچھِتھ نہ أمۍ ممی کُس حال کوٚر مےٚ أنٛدرٕ، تٔمی مےٚ نال وول، تٔمی ییٖژ لڑٲے ژوٚ مےٚ سۭتۍ، تَمہِ وِزِ چھُکھ ژٕ بیٚہان ڈیڈی ژھۄپہٕ کٔرِتھ، تور چھُکھ نہٕ تَمہِ وِزِ تَرٲنی، پَتہٕ چھُکھ تَران مےٚ پَتہٕ لیٚکچَر دِنہِ۔ اہنہِ تٔمۍ کیٛاہ غلط ووٚنُے ژےٚ، تٔمی ژےٚ پوٚز ووٚنُے، اہنہِ ژےٚ راوروُتھ نہ سارنٕے سۭتۍ، وٕچھِ بٔے کاکنٮ۪ن سۭتۍ تہِ راوروُتھ، ماجہِ سۭتۍ تہِ راوروُتھ، ہَشہِ سۭتۍ تہِ راوروُتھ، خانٛدارَس سۭتۍ تہِ راوروُتھ، ژٕ چھَکھ پانے غلط۔ اَدٕ ییٚلہِ نہٕ مےٚ کٲنٛسہِ سۭتۍ چھِ تَگان رٔسراونٕے، تیٚلہِ کَتھ چھُ مے تَل آسان پھٔسِتھ، گٔژھتو کھیٚتو پانے بٲز بَتہٕ، مےٚ چھا چیٚٹۍ، بہٕ زَن آسہٕ ہا نہٕ ییٚتہِ، تۄہہِ اوسوٕ نا پانے رَنُن۔ نٔے کیازِ، اَسے خۄدایَس حوالہٕ ژےٚ وَرٲے نۄشہِ زٕ تہٕ کوٗر اکھ چھِ، تِمے ہے دی ہن، نٔے تِم سٕنٛدِ ژےٚ ییٚتہِ سٲری ژَلنٲیِتھ، اَسے وۄنۍ دی تہٕ دی کُس، ژےٚ رٔٹٕتھ نہ سٲرٕے ذِمہٕ دٲری پانسٕے، اَدٕ دِتہٕ وۄنۍ اَسہِ تہِ۔ او کَتَن دِمہٕ نہٕ بہٕ کٲنٛسہِ کیٚنٛہہ، أزکہِ پٮ۪ٹھ چھِ بَس رضیا اپنے لیے جِیے گی، کِسی اور کے لیے نہیں۔ اَدے تُلہِ، اَسہِ ہے تَگہِ ژےٚ بغٲر تہِ کھیوٚن، ژےٚ کَتھ بیٚمے بہٕ ییٚتٮ۪س زار پار کَرنہِ۔ نو ژٕ کیٛاہ چھُکھ کَران اورٕ یورٕ، ژےٚ نَے زَن کُنہِ جایہِ چھُے نہٕ سکوٗنٕے، ژےٚ کۭژاہ لَٹہِ ووٚنُے مےٚ أمِس رضیا جانَس وَن تہٕ بَتہٕ میوٚن شِہَتہٕ، نہ مےٚ گاش تھوٚکرو أمۍ رضیا جانَن بۄچھِ سۭتۍ۔ تُلہِ ژھارِ ژٕ بَتہٕ، آز حظ چھُے فاقے بِہُن، تٔمۍ نہ حظ چھُے نہٕ اَسہِ خٲطرٕ بَتَے روٚنمُت، دَپان چھے بہٕ دِمہو نہٕ بَتہٕ وَتہٕ کیٚنٛہہ، تۄہہِ چھُو نہٕ میون لَگنٕے۔ نہ تیٚلہِ کیٛاہ، اَسہِ چھا تیٚلہِ بٲژَن دۄن حظ فاقے مَرُن، وٕچھ کیٛاہ کوٚر مےٚ أمِس رضیا جاننہٕ خٲطرٕ، نۄشہِ ژھٕنِم کٔڑِتھ، نیٚچی ژھٕنِم کٔڑِتھ، کوٗر گٔیَم ناراض، کیٛاہ گوٚوَس، أمِس نَے روٗد نہٕ أڑ راستہٕ یاد، وٕچھتہٕ یِم ٲسِم لَگہِ گۄناہ کٔرمٕتۍ، یِم وۄنۍ پیٚتَر چھِم پیٚوان۔ پوٚز ووٚنُتھ ژےٚ، یِم کٔرِتھ ژےٚ گۄناہ، وۄنۍ چھِ اَسہِ سارنٕے بٲژَن یِم پیٚتَر پیٚوان۔ نو تیٚلہِ کَر تہٕ اَکھ کٲم، مےٚ نہِ تہٕ ہَسپَتال، بہٕ ژھٕنہا یہِ پَلَستَر تُلنٲیِتھ، بہٕ گژھٕ ہا آزاد، بہٕ گژھٕ ہا تِمن کورٮ۪ن نادَس، بہٕ اَنہَکھ تِم پَنُن گرٕ، اَدٕ پرٲنۍ پٲٹھۍ کَرٕ ہا بادشاہ سٕنٛدۍ پٲٹھۍ حکوٗمت۔ ہا نٔے گوٚوُے کیٛاہ ژےٚ، وٕنۍ کَتہِ گٔیی ژےٚ دۄہ برابر، ژٕ تُلنایَکھ پَلَستَر، ژےٚ کَتی آسی وٕنۍ واٹھ لوٚگمُت برابر، پَتہٕ پیٚکھ بیٚمار تہٕ بیٚمار، ژٕ نَے پٔکتھٕے ہیٚکیٚکھ۔ ہَتہٕ ناو، بہٕ ہا ہیٚکہٕ وۄنۍ پٔکِتھ، مےٚ ہوٚکُر سٮ۪ٹھاہ ریٚسٹ، لَگے ییٚتہِ ہووُتھ گَرَس پھَکھ، اگر نہٕ أسۍ ہیٚس کَرو أسۍ تہِ مَرو بٲژ جلدی پھاکے تہٕ پھٕکرے بار دِتھ، اِسلیے کَر ژٕ کٲم، نہ لَگے مےٚ تُل نہ ژٕ یہِ پَلَستَر تھوٚد، واٹھ لوٚگمُت ٲسۍ تَن یا مَتہٕ ٲسۍ تَن لوٚگمُت، بہٕ پَکہٕ واریاہ لورِ پٮ۪ٹھ، مگر توتہِ وۄتھٕ پَننٮ۪ن زَنٛگَن پٮ۪ٹھ، نہ یِتھ کٔنۍ چھَس بہٕ أکسٕے جایہِ موزوٗر سٕنٛدۍ پٲٹھۍ بِہِتھ۔ نٔے سُہ ڈاکٹر کیٛاہ وَنہِ تَتہِ، سُہ تَتہِ لوٗر ہیٚتھ لارِ، دَپہِ تُہۍ چھِو پاگل گٔمٕتۍ، تُہۍ چھِو مےٚ ہیٚچھناوان ڈاکٹرگی، ژٕ کیٛاہ وَنیکھ تٔمِس تَتہِ، سُہ کَتہِ مانی؟ نو ژٕ یہِ مےٚ سۭتۍ، بہٕ کَرٕ ڈاکٹر صٲبَس سۭتۍ پانے کَتھ،
ژٕ روز تہٕ نیبرٕ کَنۍ ییٚلہِ ژٕ کھوژان چھُکھ. مےٚ پیٚتن تٔمِس کھوژ تہِ رَٹٕنۍ، مگر آز تُلنا بہٕ پَلستر زنٛگن تھوٚد. اچھا وَتھ، ژےٚ کر مونُتھ میون، وۄنۍ مینکھ آز، وَلہٕ بہٕ تُلتھ تہٕ نِمتھ. کیاہ حظ موجہِ، خٲرٕے چھا؟ تۄہہِ ما کٔرنو پَلستر سۭتۍ دگ وگ؟ تُہۍ کیاہ اچانک آمٕتۍ؟ نا گوبرا، دگ وگ نہٕ کٔرٕن نہٕ کیٚنٛہہ، البتہ مےٚ ووت جیڑٕ واریاہ زیادٕ، مےٚ چھُ گژھان دم اتھ پَلسترس منٛز. مےٚ تُل تہٕ نَمن زنٛگن دُن پَلستر تھوٚد، بلاے تہٕ رَت چھیٚپۍ لَگے، بہٕ کَرے دعا تہٕ دۄیہِ خٲر، مےٚ کٔر تہٕ آزاد ییٚمہِ پَلستر تل. موجہِ، ژےٚ کَتہِ آسی وٕنہِ لوٚگمُت أڈجن واٹھ؟ مےٚ ژےٚ وَنیاوٕے پنٛدہاے دۄہ باد دِزِ، ژٕ کیازِ چھکھ پَکان نَیہِ دۄہ بادٕے؟ ژےٚ چھُے نہٕ صبرٕے، نٔے کٔرزِ حالا ریسٹ، اَتی لَگہِ ہی یِمن واٹھ اصٕل پٲٹھۍ، اَتی گژھی نہٕ پَتہٕ پرابلم کٕہٕنۍ. ناو لَگیا، بہٕ حظ چھَسے گٔمٕژ اوترٕ پٮ۪ٹھ کاٹھ، مےٚ نے چھُنہٕ واشی نیران، لَگے سورُے گوٚو خراب، یوٗت نہٕ مےٚ پَلستر کوٚرُکھ، مےٚ چھُ لَگے سورُے ٹھیٖک کَرُن. اگر نہٕ ژےٚ مےٚ آزٕ پَلستر تُلُتھ، سورُے مۄکلہِ، سٲرسٕے دَزِ نار. بہٕ چھُسے ژےٚ گوبرا وَنان سیوٚد پٲٹھۍ، مےٚ تُل ژٕ پَلستر، اگر نہٕ ژٕ تُلکھ مےٚ تَگہِ ژَٹُن لیٚترٕ سۭتۍ، بہٕ ژَٹہٕ ہا یہِ گَری، مگر مےٚ دوٚپ ژٕ ما دَپکھ پَگہہ موجہِ ژےٚ ژٔٹُتھ گَرِ پانَے، مے ؤنۍ زِ ہا بہٕ تُلہٕ ہا آرام سان، تَوَے آیَس بہٕ یور، اِسلیے چھَسَے بہٕ وَنان ژٕ تُل یہِ، ژٕ مہٕ دِ مےٚ اورٕ کٕہٕنۍ آپشَن. موجہِ، ژٕ تہِ چھَکھ نہٕ مانان کِہیٖنۍ، وۄنۍ ژَٹَے بہٕ یہِ پَلستر، مگر ریسٹ کٔرزِ، اَدٕ لَگہِ یِمن زنٛگن واٹھ، زیادٕ کٔرزِ نہٕ دَو دَو کیٚنٛہہ. دوٚپمَے لَگیو، مۄمہٕ کَر ژٕ کَتھٕ زیادٕ، بَلاے لَگے، مےٚ ژھٕن تہٕ یہِ ژٔٹہِ جلدی یہِ پَلستر، مےٚ کَر تہٕ آزاد، مےٚ والتَن کوٗر نَکھٕ. اچھا موجہِ، شٔنگِو تُہۍ تیٚلہِ پَتھ کُن، بہٕ ژَٹہو پَلستر. نٔے ژےٚ چھُ تُلنومُت زنٛگن تھوٚد پَلستر، ژٕ چھَکھ نَژان ٹِکواوٕج ہِش، اَتھ کَلَس کیازِ تُلنووُتھ نہٕ تھوٚد؟ اَتھ تہِ تُلنٲیزِ. نو کَلَس نو چھَم نہٕ مَشبوٗری، ٲس چھُ مےٚ ٹھیٖک، مےٚ چھِ کَتھٕ کَرنہِ ٲس سۭتۍ، کَلہٕ سۭتۍ کَتہِ چھَم کَرنہِ. دوٚپُن اَتھ تُلو دَہہِ پَنٛدہاے دۄہہِ، اَتھ چھی نہٕ گَردَن نِش وِ پوٗرٕ یہِ پَلستر ٹھیٖک کیٚنٛہہ لوٚگمُت، البتہ زنٛگَن تہِ مانیونُم نہٕ تُلنٕے، وۄنۍ کوٚرُس مےٚ زارٕ پار، یہِ دٔپۍ زِ تہِ کھۄڈ رٔٹمٕژ. نو بٲے چھَس مجبوٗر، یہِ اوسا بِچور مجبوٗر، وۄنۍ کوٚر مےٚ یہِ تہِ بِچور مجبوٗر تہٕ تُلُن. دوٚپنَم واٹھ چھی نہٕ پوٗرٕ لوٚگمُت کیٚنٛہہ، وۄنۍ کٔرزِ ریسٹے، آرام آرام سانٕے پٔکزِ. نہ وۄنۍ کیاہ وَنہا أمِس بِچٲرِس، اَسہِ کیاہ چھُ گَرِ گوٚمُت، اَسہِ کُس پھۄکھتہٕ گانٛد ووٚتھ میانہِ پیٚنہٕ سۭتۍ، وۄنۍ کیاہ کَرہا، وۄنۍ تُلُن بِچٲر وَتھ وۄنۍ، وۄنۍ کیاہ چھِ أسۍ ییٚتھن کَران؟ أمۍ لیکھ کیاہ تھانۍ دَوا پھٔلۍ زٕ ژور، تِم رَٹھ تہٕ أسۍ نیرو گَرٕ. اَد سا وَلہٕ، بہٕ رَٹے دَوا، پَکھ نیرو تیٚلہِ. نو سُہ چھی نا دَوا رَٹُن ییٚتی أنٛدرٕ کَتٮ۪ن ڈرٛگ کاوُنٛٹَر پٮ۪ٹھ، گاس رَٹ ژٕ دَوا، بہٕ بیٚہمَے تیُت کال یَتھ کُرسی پٮ۪ٹھ، بہٕ کَپٲرۍ پَکَے ژےٚ اور پَتہٕ وَسو أسۍ یَپٲرۍ لِفٹ کِنۍ، یِمو ہیرو کِنۍ کَتہِ ہٮ۪کَے بہٕ ؤسِتھ، نیر اَن ژٕ جل جل دَوا تہٕ بہٕ چھُسے ییٚتھی بِہِتھ.